ناظرین آداب زرعی خبر تو منڈی باپ پروگرام ہیت تہس خدمت مز حاضر ناظرین سرکار کے طرف یونین ٹیریٹری جموں کشمیر مز آئند ان ولس وقت مز گچ ویٹنری یونیورسٹی قائم کرن ارادہ کرنا آمت ام باپت آئی رات شین ممبرن پہ اخ کمیٹی تشکیل دن یمک سربراہ وائس چانسلر سکاسٹ چارن آمت ناظرین محکمہ ہارٹی کلچر کے طرف باغ والن سرکار کے طرف تھونے آمچن مختلف سکیمن تحت مشینری تو زرعی آلات سبسڈی پہ فراہم کران یہ مشینری تو زرعی آلات صحیح طور طریقن پہ اکس ضرورت مند باغ والس تام واتن باپت کیا لاہے عمل محکم کے طرف اپنا زرعی خبر کس ٹیم ست کران کیا ات متعلق چیف ہارٹی کلچر آفیسر سری نگر ونان ولو بوزو نمبر آف سکیمز فرام دا گورنمنٹ سائڈ وہ ہمارے پائپ لائن میں ہیں جیسے مشن فار انٹیگریٹڈ ڈیولپمنٹ آف ہارٹی کلچر راشٹریہ کرشی وکاس یوجنا اس کے بعد آتما ہوتا ہے ہمارا پھر سب مشن آن ایگریکلچر مشینری ہوتی ہے اور ہر جو فارمر کی ضرورت کے مطابق جو بھی سینٹر اسپانسرڈ اسکیمیں ہیں وہ کافی پائپ لائن میں آئی ہوئی ہیں اور جس سے فارمر کی جو ریکوائرمنٹ کا پورا خیال رکھا جاتا ہے اسی طریقے سے ہم ٹارگیٹ اس کے بناتے ہیں اور انہانس کرنے کی بھی کوشش کرتے ہیں اس میں ہم جو فردر کمپوننٹ ہے جیسے آج کل لیبر کی بڑی دقت ہے لیبر فارمر کو ملتی نہیں ہے تو اس کو مد نظر رکھتے ہوئے ہم نے ایگریکلچر مشینری پر بہت زور دے دیا ہے تو کسان فارمر جو ہے ہمارا گروور ہے وہ خود اپنی مرضی سے مشینری لاتا ہے وہ ایگرو کے تھرو لا سکتا ہے جے کے ایچ پی ایم سی کے تھرو لا سکتا ہے اگر ڈائریکٹ کوئی رجسٹرڈ سپلائر ہے اس سے بھی لا سکتا ہے تو اس مشینری کو باضابطہ چیک کر کے اور اس کو ایمبروس کیا جاتا ہے کہ یہ جس کو آپ ٹیگنگ کہتے ہیں ٹیگنگ کر کے تاکہ اس کو ڈپارٹمنٹ آف ہارٹی کلچر کا ایک ٹیگ ہوگا کہ اس فارمر نے ہارٹی کلچر کے ذریعے سے مشین لی اور اس کو اس کی سبسڈی بھی پرووائڈ کی جاتی ہے اور اس سے ہمیں پتہ چلتا ہے ڈپارٹمنٹ کو کہ فارمر کو کس ٹائپ کی مشینری کی ریکوائرمنٹ رہتی ہے کہ جیسے کسی فارمر نے مشینری لایا ہے میں خود باضابطہ اس کا چیسی نمبر اس کو بل کے ساتھ کمپیئر کر کے چیک کیا جاتا ہے کہ اس میں کسی قسم کی کسی فراڈ کی کوئی گنجائش نہ ہو اس میں پراپرلی ہم پورا چیک کر کے دیتے ہیں اور یہ بھی انشور کیا جاتا ہے وہ مشینری آئی ایس آئی مارک کی ہونی چاہیے اور ایک رجسٹرڈ جو ہے اس کا سپلائر ہے وہ ہونا چاہیے تاکہ کوئی فارمر کے ساتھ کوئی دھوکہ دڑی نہ ہو یو ٹی بننے سے یہ ہے کہ جو فارمیلٹیز ہیں وہ بالکل کم ہو گئی ہیں ہم فارمر کو بیسک فارمیلٹیز جو ہیں جیسے زمین کی نقل ہو گیا اس کو اپلیکیشن دینی ہے وہ سارا آ کے ہمیں وہ دیتا ہے اور اس سے یہ ہو گیا ہمارے پاس فنڈنگ بھی پریاپت ہے جس سے ہمارا کوشش کریں گے ہم ہر ایک فارمر کے پاس پہنچنے کے لیے کہ تاکہ اس کو میکسیمم جو فنڈز ہیں ہمارے آ جائیں تو ہمارا غریب سے غریب فارمر جو ہے اس کا فائدہ لے سکے ناظرین زراعت آت سیت وابستہ مختلف شعبر مچ روزگار کمانے کافی وسیلہ موجود تمہ حوالہ محکمہ ایگریکلچر سیت محکمہ فلوری کلچر تو یت وند کالس دوران زمیندارن زرعی سرگرمی جاری تھونے باپت مختلف سکیمن تحت پالی ہاؤس فراہم کران ات سلسلس مچ ضلع بانڈی پورہ کس کلوسا علاقہ مز روزن ولس اکس پرمت لکھمت بے روزگار نوجوان سو رحجان مختلف سبزی وبدانس سیت پالی گرین ہاؤسس مز مختلف پوش زرس کاشت کرنس کن کافی بڑان زرعی خبر کس ٹیم ست کران کیا ون ام نوجوان پنس کارس متعلق ولو بوزو چونکہ تہ زانان آز کل نوکری ملان کہین تم ام کن گر کن اخراجات تم تھی پور گسان کہین تک انسان کوتا ہک کمت سہ ہک پہ فیملی پکن ام کن کر مے کم اس گر لینڈ زمین اسہ تم کن کر مے کم بیت اس سنس علاقہ مز بانڈی پورہ مز یہ پالی ہاؤس لگمت ام پہ انکم کر جنریٹ کران یت مز ایگریکلچر ول دن پالی ہاؤس یا ہارٹی کلچر ول دن پالی ہاؤس تو ام کن کر مے کم بہ گوس ایگریکلچر وال نش تم وون مے کہ مے کرو اخ پالی ہاؤس پرووائڈ تمو کورک مے پالی ہاؤس پرووائڈ کی تہ زانان کہ آج ٹیکنالوجی ہند دور اس ونٹرس مز اس کراپ نیران یت کہین تہ وکینس آف سیزن چلان یت پالی ہاؤسس مز وکینس تز مے وکینس دانہ وال وکینس پالک وکینس مے یت ایویلیبل دویم چیز اس لینڈ ایویلیبل یت نس تمہ آئی وات گرک ہیکان کہ اس بیکار اس تک ہیکان واتھ کہین تم کنت وچ مے سنس یت پہ علاقہ مز یہ فلوری کلچر کورمت تمیک پالی ہاؤس لگمت
تہٕ مےٚ کٔر فلوریکلچر ڈِپاٹمنٹ سۭتۍ حظ کَتھ. تِمن ووٚن مےٚ تَتہِ کٮ۪ن آفِسرن کہِ تُہۍ دِیو میٲنِس لینڈس نظر, تُہۍ وٕچھِو اَتھ کیاہ وَنان أکِس زٔمیٖن چھِ سیوٗٹیبٕل چھا یہِ فار فلوریکلچر کِنہٕ نہ. اور تِم حظ آیہِ, تِمو دِتِکھ یَتھ نظر, تِمو دوٚپُکھ یہِ چھِ واریاہ بہتریٖن زٔمیٖن تَتھ خٲطرٕ فلوریکلچرس خٲطرٕ, یَتھ چھِنہٕ واٹر لاگِنگ, یِم تہِ اَتھ پیرامیٖٹٲرٕس چھِ آسان تِمو کٔرِکھ تِم چیک حظ, تَتھ خٲطرٕ چھِ یہِ واریاہ بہتریٖن. یِمو دوٚپُکھ أسۍ کَرو تۄہہِ پرٛووایڈ اَتھ خٲطرٕ فلوریکَلچَرَس خٲطرٕ گرٛیٖن ہاوُس, پالی ہاوُس کَرو أسۍ تۄہہِ پرٛووایڈ, ییٚمہِ کِنۍ أسۍ پَنٕنۍ اِنکَم ڈَبٕل ہٮ۪کو یَتھ زٔمیٖنَس, یُس اَسہِ اِنکَم یَتھ ٲس تَمہِ نِش ٹرٛپٕل اِنکَم ہیٚکہِ اَسہِ یِتھ حظ ییٚمہِ سۭتۍ. ناظرین, محکمہٕ فلوریکلچرٕکۍ فیٖلڈ عملہٕ چھُ وقتاً فوقتاً یِمن یوٗنٹن ہُنٛد دورٕ کٔرِتھ یِمن مۄلٕرۍ مَشورٕ دِوان تاکہِ یِمن سپدِ بہتر تہٕ معیٲری پٲداوار حٲصِل. زرعی خبرِ کِس ٹیمس سۭتۍ کتھ کران, کیاہ ووٚن اتھ موقعس پٮ۪ٹھ فیٖلڈ فنکشنرین, ؤلِو بوزو. تُہۍ وٕچھو, أسۍ آیہِ وٕنکیٚنَس أمِس مُزمل صٲبَس نِش یُس کُلوساہَس منٛز روزان چھِ. أمِس اوس ایٚگرِکَلچَرُک کینٛہہ کوٚرمُت ییٚتہِ. أسۍ چھِ أمِس وَنان, أسۍ آیہِ أمِس, اَسہِ دِژ أمِس زٔمیٖنَس نظر, أسۍ دِمو أمِس فلوریکَلچَرُک یوٗنِٹ اَکھ. سون پالی ہاوُس چھِ آسان 20x60, یِمَے چھِ لَگان أکِس کَنالَس 3. اَسہِ چھِ اَکھ ہَتھ 38 گرٛوَر ڈِسٹِرٛک بانڈی پوراہَس منٛز وٕنکٮ۪س رَجِسٹَر کٔرمٕتۍ, ییٚلہِ کہِ زَن کٲم چھِ اَسہِ کَران تقریٖباً 40-50 نَفر چھِ اَسہِ وٕنکٮ۪س کٲم کَران یِم اَصٕل پَنُن روزگار کَماوان چھِ. یَتھ منٛز حٲجَن چھِ, سُمبَل چھِ, کُلوسا چھِ, ییٚتہِ چھِ واریاہ علاقہٕ اَسہِ تِم یِمَن اَسہِ منٛز یہِ کوٚرمُت چھُ, یِمَن وٕنکٮ۪س واریاہ فٲیدٕ چھُ مِلان. تُہۍ وٕچھِو پانہٕ تہِ, مطلب ژایَس گرٛیٖن ہاوسَس منٛز, اَتہِ وٕچھِو تُہۍ پانہٕ. وٕنکٮ۪نَس چھِ دَسمبرُک موسم, دَسمبرَس کِس موسمَس منٛز چھُنہٕ کٕہٕنۍ کرٛاپ مِلان بَنان وٕنکٮ۪نَس. تُہۍ وٕچھِو وٕنکٮ۪نَس تہِ چھِ یَتھ منٛز پوش موٗجوٗد. ناظرین, پیش چھُ أزکہِ موسمٕکۍ حوالہٕ مُختٔلِف فصلن باپتھ مٲہرن رِزان کٔرِ. یَتھ موقعس پٮ۪ٹھ گژھِ تمام لاگنہٕ آمتہٕ روی فصل یا خان منٛز روٗد یا شیٖن پٮ۪ن کِس صوٗرتس منٛز آبچہِ نِکٲسی ہُنٛد خٲطرٕ کانٛہہ اِنتظام کرُن تاکہِ آب گژھِ یِمن خان منٛز جمع. وامنہٕ آمتن مُختٔلِف سبزی فصلن ہِنٛدٮ۪ن خان تہٕ کۄنٛگہٕ وارٮ۪ن منٛز تہٕ گژھِ روٗد یا شیٖن پٮ۪ن کِس صوٗرتس منٛز نالہٕ دِتھ آبچہِ نِکٲسی ہُنٛد خاص اِنتظام تھاونہٕ یُن تاکہِ آب گژھِ یِمن خان منٛز جمع. ناظرین, نیبرِمٮ۪ن مختلف مٔنڈِیَن منٛز کٕمَن باون تحت آیہِ کٲشِر ژوٗنٛٹھۍ مٮ۪وٕ کٕنٛنہٕ, ؤلِو ترٛاوو اکھ نظر. دِلہِ مٔنٛڈِ منٛز آیہِ ژوٗنٛٹھۍ 150 درجہِ وَل 100 پٮ۪ٹھ 1200 رۄپیہِ, درجہِ دوٚم 700 پٮ۪ٹھ 800 رۄپیہِ, تہٕ درجہِ سوم 400 پٮ۪ٹھ 500 رۄپیہِ فی پیٖٹ حِسابہٕ کٕنٛنہٕ, تہٕ ژوٗنٛٹھۍ مہاراجا درجہِ وَل 400 پٮ۪ٹھ 500 رۄپیہِ, تہٕ درجہِ دوٚم 150 پٮ۪ٹھ 350 رۄپیہِ فی پیٖٹ حِسابہٕ کٕنٛنہٕ. اَمبالا مٔنٛڈِ منٛز آیہِ ژوٗنٛٹھۍ کُلوٗ 150 درجہِ وَل 500 پٮ۪ٹھ 150 رۄپیہِ, درجہِ دوٚم 310 پٮ۪ٹھ 450 رۄپیہِ, تہٕ درجہِ سوم 210 پٮ۪ٹھ 310 رۄپیہِ فی پیٖٹ حِسابہٕ کٕنٛنہٕ. تہٕ بینٛگلور مٔنٛڈِ منٛز آیہِ ژوٗنٛٹھۍ 150 درجہِ وَل 900 پٮ۪ٹھ 1150 رۄپیہِ فی پیٖٹ حِسابہٕ کٕنٛنہٕ, تہٕ ژوٗنٛٹھۍ امریکن آیہِ درجہِ وَل 400 پٮ۪ٹھ 500 رۄپیہِ نٮ۪صف پیٖٹ حِسابہٕ کٕنٛنہٕ. ناظرین, پٲرِم پوٗر مٔنڈی منٛز کیٛاہ روٗد آز مُختٔلِف سبزین ہُنٛد باو, ؤلِو زانو. ٲلوٕ وۄزل 10 پٮ۪ٹھ 12 رۄپیہِ فی کِلوٗ, ٹماٹر 18 پٮ۪ٹھ 20 رۄپیہِ فی کِلوٗ, گنٛڈٕ ناسِک 60 پٮ۪ٹھ 65 رۄپیہِ فی کِلوٗ, سبٕز بیٖن 14 پٮ۪ٹھ 18 رۄپیہِ فی کِلوٗ, پھُل گوٗپی 20 پٮ۪ٹھ 2 رۄپیہِ فی کِلوٗ, بنٛد گوٗپی 10 پٮ۪ٹھ 12 رۄپیہِ فی کِلوٗ, لٲر 24 پٮ۪ٹھ 70 رۄپیہِ فی کِلوٗ, شِملا مِرچ 15 پٮ۪ٹھ 17 رۄپیہِ فی کِلوٗ, اَلہٕ 20 پٮ۪ٹھ 2 رۄپیہِ فی کِلوٗ, مَٹر 24 پٮ۪ٹھ 70 رۄپیہِ فی کِلوٗ, گۄگجہِ 14 پٮ۪ٹھ 18 رۄپیہِ فی کِلوٗ, تہٕ مُجہِ 7 پٮ۪ٹھ 8 رۄپیہِ فی کِلوٗ سبزی آسہِ کٕنٕنۍ. ناظرین, پٲرِم پوٗر مٔنڈی منٛز کٕمَن باون تہٕ آسہِ مُختٔلِف مٮ۪وٕ کٕنٕنہٕ, ؤلِو ترٛاوو اکھ نظر. کیلہٕ 10 درجن 450 پٮ۪ٹھ 500 رۄپیہِ, دَچھ سبٕز 5 کِلوٗ 360 پٮ۪ٹھ 450 رۄپیہِ, پاین ایپٕل راجا 10 دانہٕ 4 پٮ۪ٹھ 450 رۄپیہِ, پاین ایپٕل رانی 10 دانہٕ 500 پٮ۪ٹھ 600 رۄپیہِ, پپیا 13 کِلوٗ 720 پٮ۪ٹھ 750 رۄپیہِ, سنٛگتر 148 دانہٕ 1050 پٮ۪ٹھ 1150 رۄپیہِ, سنٛگتر 178 دانہٕ 900 پٮ۪ٹھ 950 رۄپیہِ, تہٕ دٲن 900 پٮ۪ٹھ 950 رۄپیہِ 10 کِلوٗ حِسابہٕ آسہِ کٕنٕنہٕ. ناظرین, أتھۍ سۭتۍ وول اَسہِ ییٚمہِ پروگرامُک واخان. دِیِو اِجازت, خۄدایَس حوالہٕ.